بسم اللہ الرحمن الرحیم۔ قرآن پاکٕچ اکھ آیت چھِ، رب العالمین چھِ فرماوان، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ امہِ آیتہِ ہُنٛد ترجمہٕ چھُ یِتھ پٲٹھۍ، انما الخمر، بے شک شراب، والمیسر، بیٚیہِ زار، والانصاب، بیٚیہِ بت پرستی، والازلام، بیٚیہِ فال نام، یَتھ وَنان چھِ أسۍ فال نام، تیٖرن ہٕنٛدِ ذٔریعہٕ فال نام نیُن، رجس من عمل الشیطان۔ قرآن پاک فرماوان، یِم چھِ شیطان سٕنٛدِ گنٛدٕ کامیو منٛز اکھ، یِم گنٛدٕ کامہِ۔ رجس من عمل الشیطان، شیطان کے کاموں میں سے گندا کام ہے۔ فاجتنبوه، لہذا چھُ مُسلمانن حُکم میلان کہِ فاجتنبوه، تُہۍ بٔچِو یِمن نِش، لعلکم تفلحون، تاکہِ تُہۍ لٔبِو کامیٲبی۔ اصل چھُ، آز أسۍ ییٚلہِ وٕچھان چھِ، یتھ دورس منٛز چھِ اکثر سٲنۍ جوان یِم ملوث چھِ یِمن کامٮ۪ن منٛز۔ اکھ چھُ یِمو منٛز شراب، اور بیٚیہِ چھُ زیادٕ یُس أزکِس دورس منٛز یتھ منٛز مُسلمان جوان ملوث چھُ، نمبر 2 چھُ، سُہ چھُ زار۔ شراب کِس بارس منٛز فرمو نبی علیہ الصلوۃ والسلام، فرمو، ام الخبائث، ام الفواحش، تمام بُرٕ کامٮ۪ن ہٕنٛز موج چھِ شراب۔ نبی علیہ الصلوۃ والسلام فرمو، ومن شرب الخمر، ییٚمۍ اِنسانن شراب چیوٚو، ترک الصلاۃ، اگر سُہ وُنِس تام نماز پران اوس، وۄنۍ پرِ نہٕ نماز کِہیٖنۍ۔ شرابُک نتیٖجہٕ چھُ یہِ۔ شراب چھُ یوٗتاہ بدتریٖن گۄناہ۔ فرمووُکھ، ترک الصلاۃ، اگر یہِ وُنِس تام یہِ کلمہٕ پرن وول نماز پران اوس، لیکن وۄنۍ چیوٚن شراب، اب نماز بھی چھوڑ دے گا۔ ترک الصلاۃ۔ بیٚیہِ زِ اَمہِ پتہٕ فرموو نبی علیہ الصلوۃ والسلام، فرمووُکھ، وقع علی امہ و عمتہ و خالتہ۔ وۄنۍ چھُ احتمال اَمہِ شراب کِس نتیٖجس منٛز، کیازِ شراب چھُ گۄڈٕنیتھ اٹیک کران انسان سٕنٛدِس دٮ۪ماغس، انسان سٕنٛدِس ذہنس۔ أمۍ سُنٛد ذہن، أمۍ سٕنٛز صلٲحیت کران چھُ بالکل خراب شراب۔ فرمووُکھ، احتمال چھُ یہِ، ییٚلہِ أمِس شراب چٮ۪تھ عقلہِ منٛز فُتوٗر آو، یہِ ہیٚکہِ وۄنۍ پننہِ ماجہِ نِش تہِ گٔژھِتھ، پننہِ ماسہِ نِش تہِ، پننہِ پھوٚپھِ نِش تہِ، پننہِ پۄپھِ نِش تہِ ہیٚکہِ گٔژھِتھ۔ یعنی یہِ انسان ہیٚکہِ غلط کٲم کٔرِتھ پننہِ ماجہِ سۭتۍ۔ وقع علی امہ و عمتہ، پننہِ پۄپھِ سۭتۍ تہِ، وخالتہ، پننہِ ماسہِ سۭتۍ۔ أمِس مُسلمانس چھُ باسان، جوانس باسان چھُ، یہِ چھُنہٕ أمِس کِہیٖنۍ باسان، یہِ کیٛاہ گۄناہ چھُ، شراب کوٗتاہ بوٚڑ جُرم چھُ۔ فرمووُکھ، أکِس حدیث فرموو نبی علیہ الصلوۃ والسلام، فرمووُکھ، یُس انسان شراب چیٚیہِ اور پتہٕ اگر أمِس أتھۍ حالتس منٛز، یعنی أمۍ اوس نہٕ وُنہِ توبہٕ کوٚرمُت کِہیٖنۍ، شراب نِش کوٚرنُے نہٕ توبہٕ، یہِ اوس چٮ۪ونٕے، شرابٕے اوس چٮ۪وان، وُنہِ اوس عٲدی شرابُک، اور أمِس آو موت أتھۍ حالتس منٛز۔ نبی علیہ الصلوۃ والسلام فرموو، کل قیامت کے دن رب العالمین کے دربار میں جب اس کی پیشی ہوگی، اس کی پیشی ایسی ہی ہوگی، یِتھ پٲٹھۍ أکۍ سٕنٛز پیشی گژھِ، أکِس مُشرِک سٕنٛز پیشی گژھِ، یِتھ پٲٹھۍ اکھ مُشرِک گژھِ رب العالمین سٕنٛدِس دربارس منٛز کھڑا، کیٛاہ بُتھ دِیہِ سُہ رب العالمینس اور کیٛاہ روے ہایہِ سُہ رب العالمینس، یُس رب العالمینس انکار کران اوس دُنیاہس منٛز۔ فرمووُکھ، شراب چٮ۪نہٕ وول تہِ، تٔمۍ سٕنٛز پیشی تہِ آسہِ تِتھے پٲٹھۍ۔ شراب چھُ، فرمووُکھ، ام الخبائث، یہِ چھُ تمام فاحشاتن ہٕنٛز چھِ جڑ شراب۔ الخمر جماع الاثم، تمام گۄناہن ہٕنٛز بُنیاد چھِ شراب۔ شراب چیوٚو، عقلہِ آو فُتوٗر، وۄنۍ کٔرِو سٲری گۄناہ۔ فرموو، انما الخمر والمیسر، مےٚ چھُ اصل یِمنٕے دۄن چیٖزن ہُنٛد وَنُن۔ والمیسر، یَتھ منٛز سٲنۍ جوان آز مُلوث چھِ۔ والمیسر، میسر مطلب گوٚو زار، یَتھ منٛز آز یہِ اوس یہِ وبا تہٕ یہِ بٮ۪مٲرۍ، یہِ گنٛد اوس، یہِ اوس زمانۂ جاہلیتس منٛز، پٔتمِس زمانس منٛز۔ یہِ مٹاونہٕ خٲطرٕ آیے محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن سُے دور آو، لوٚگ بیٚیہِ واپس۔ یتھ زارس منٛز أجر جوان مُلوث چھُ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ آز موبایلہٕ کہِ ذٔریعہٕ گیمہٕ چلان۔ آز کرکٹ گِنٛدان موبایل کہِ ذٔریعہٕ، یتھ منٛز یِم لچھن منٛز پونٛسہٕ پنُن ضایع کران چھِ، پننِس مٲلۍ سٕنٛز جایداد ضایع کران چھِ، پننِس مٲلۍ سٕنٛز کمٲیی ضایع کران چھُ۔ ییٚمۍ مٲلۍ خواب کوٚر پننِس پانس أمِس اولاد سٕنٛدِ خٲطرٕ، کماوان کماوان آز چھُس یِہوٚے پنُن بچہِ، ییٚمِس مٲلِس وۄنۍ اُمید چھِ آسان کہِ وۄنۍ گوٚو بچہِ بوٚڑ تیار، وۄنۍ پکنایہِ مےٚ، وُنِس تام اوسُن بٕے پکناوان بچہِ، وۄنۍ پکنایہِ میون بچہِ مےٚ، میون خرچہٕ پکنایہِ میون بچہِ۔ آز چھُ یِہوٚے جوان، یِہوٚے مُسلمان جوان، أمِس مٲلۍ سٕنٛز سۄ کمٲے لگاوان زارس منٛز۔ لٔگِتھ چھِ آسان دُکانن پٮ۪ٹھ، لٔگِتھ چھِ آسان بنٛڈن پٮ۪ٹھ، لٔگِتھ چھِ آسان کۄلن پٮ۪ٹھ، لٔگِتھ چھِ آسان سڑکن پٮ۪ٹھ۔ بس گروپ چھِ آسان بنٲومٕتۍ، آز چھُ مےٚ فلٲنِس سۭتۍ میچ، آز چھُ فلٲنِس سۭتۍ میچ، مےٚ زیٖنۍ ییٖتیٛاہ پونٛسہٕ۔ بیٛاکھ دَپان، بہٕ ہاریوس یوٗتاہ، بہٕ ہاریوس یوٗتاہ، بہٕ چھُس ہارنہِ ووتان۔ بیٛاکھ چھُ دَپان، آز مےٚ چھُ وۄنۍ بس، بہٕ لوٚگُس زیننس قریٖب۔ گوٚو، یہِ چھُ کران پننِس مٲلۍ سٕنٛز کمٲیی کران یہِ خراب۔ اور یِم کامہِ کیٛاہ فرمووُکھ؟ رجس من، رجس مطلب گوٚو گنٛد، رجس گوٚو گنٛد۔ لہذا مُسلمان تہٕ گنٛد یِم ہیٚکن نہٕ جمع گٔژھِتھ۔ کلمہٕ پرن وول یہِ گژھِ گندگی منٛز مُلوث؟ یہِ گوٚژھ نہٕ آسُن۔ فرمو، رجس من عمل الشیطان، یہ شیطان کے کاموں میں سے ایک گندا کام ہے۔ لہذا یُس وۄنۍ جوان اتھ شرابس منٛز یا اتھ زارس منٛز مُلوث گوٚو، سُہ گوٚژھ فوراً سمجھُن، بہٕ چھُس کران شیطان سٕنٛز کٲم، بہٕ چھُس کران اتباع شیطان سٕنٛز، بہٕ چھُس کران پیروی شیطان سٕنٛز۔ فاجتنبوہ۔ قرآن پاک چھُ اَسہِ سمجھاوان، او ایمان والو، تُہۍ بٔچِو اَمہِ بُرٕ کامہِ نِش۔ لعلکم تفلحون، شاید تُہۍ کیٛاہ لٔبِو، تۄہہِ میلوٕ کامیٲبی۔ اور اَمہِ پتہٕ چھُ قرآن شریف فرمان، یُس یہِ زار تہٕ یہِ شراب چھُ، شیطان چھُ یژھان کہِ سُہ ترٛایہِ تۄہہِ درمیان بغض، عداوت، دشمنی۔ کَمہِ کہِ ذٔریعہٕ؟ انما يريد الشيطان ان يوقع بينكم العداوة والبغضاء في الخمر والميسر۔ شیطان چھُ یژھان ان يوقع بينكم العداوة، کہِ تۄہہِ درمیان ترٛایہِ عداوت، والبغضاء، بیٚیہِ حسد تہٕ بغض ترٛایہِ تۄہہِ درمیان، في الخمر والميسر، شراب کہِ ذٔریعہٕ بیٚیہِ زارٕ کہِ ذٔریعہٕ۔ یعنی شراب ییٚلہِ اِنسان چیٚیہِ، أمِس ییٚلہِ نہٕ پانَس تام روٗدُے، یہِ ہیٚکہِ بیٚیِس پٮ۪ٹھ حملہٕ کٔرِتھ، اور ییٚمِس پٮ۪ٹھ حملہٕ کَرِ، سُہ کَرِ واپس حملہٕ۔ گویا کہِ شیطانَن بنوو یہِ وَتھ أمِس مُسلمانَن درمیان، کہِ پانہٕ ؤنۍ تھاوَن یِم بغض أکِس بیٚیِس سۭتۍ۔ والبغضاء في الخمر والميسر، بیٚیہِ زار، یُس اِنسان زار گِنٛدِ، اور ییٚمۍ اِنسانَن زیوٗن، اور ییٚمۍ زیوٗن، سُہ چھُ خۄش، سُہ چھُ خۄش۔ لیکن یُس اِنسان ہاریو، یُس اِنسان ہاریو، تٔمِس روزِ ہمیشہ ذہنس منٛز أمِس اِنسان سُنٛد ییٚمۍ یہِ ہارنو، یہِ تھایہِ أمِس سۭتۍ وۄنۍ بغض، کیٛازِ أمۍ ہارنو، یہِ کرِ وۄنۍ کوٗشِش أمِس سۭتۍ دُشمنی تھاونٕچ۔ في الخمر والميسر۔ یُس اِنسان ہاریو، یہِ تھایہِ وۄنۍ أمِس ہارناون وٲلِس سۭتۍ تھایہِ یہِ بغض، یہِ تھایہِ وۄنۍ دُشمنی أمِس۔ بیٛاکھ فرمووُکھ، أن يوقع بينكم العداوة والبغضاء في الخمر والميسر۔ اَمہِ پتہٕ چھُ قرآن شریف فرماوان، اگر یہِ اِنسان، یہِ زار گِنٛدن وول، یہِ شراب چٮ۪ن وول، اگر نماز اوس پران، فرمووُکھ، وۄنۍ ترٛایہِ یہِ اِنسان، یہِ ترٛایہِ وۄنۍ نماز تہِ۔ ويصدكم عن ذكر الله وعن الصلاة۔ اگر یہِ وُنِس تام یاد اوس کران پننِس پروردگارس، یہِ زار گِنٛدن وول، یہِ شراب چٮ۪ن وول، اگر وُنِس تام أمِس یاد اوس پٮ۪وان پروردگار، یہِ شراب چیوٚن، یہِ زار، یہِ بُلایہِ أمِس رب العالمین سٕنٛدِ یادٕ۔ وۄنۍ ترٛایہِ نٮ۪ماز۔ اور وٕچھان چھُ، یورٕ چھُ مؤذن پران بانگ، بانگ پرن وول پران بانگ، حي على الفلاح، او لوکو، ایمان والو، کامیابی کُن یِیِو، کامیابی ہے رب العالمین کے دربار میں۔ لیکن یہِ زار گِنٛدن وول دپان، نہ، مےٚ چھُ زینُن کتھ منٛز؟ موبایلس منٛز۔ مےٚ چھُ زارس منٛز زینُن، مےٚ چھُ لچھ تہٕ کرور رۄپیہِ زینُن، بہٕ پرٕ نٮ۪ماز؟ گوٚو یہِ چھُ انکار کران ہُمِس بانگ پرن وٲلِس، حي على الفلاح، حي على الصلاة، نماز کی طرف آ جاؤ، ٹھیک، کامیابی کی طرف آ جاؤ۔ لیکن یہِ زار گِنٛدن وول دپان، نہ، تتہِ چھنہٕ کامیٲبی، کامیٲبی چھِ میٲنِس زار گِنٛدنس منٛز۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، یُس انسان زار گِنٛدان چھُ، وہ اپنے ہاتھوں اور اپنی زبان کو خنزیر کے خون سے آلودہ کرتا ہے۔ أکِس حدیث فرموو نبی علیہ الصلوۃ والسلام، فرمووُکھ، یُس انسان زار گِنٛدان چھُ، زار چھُنہٕ صرف ہُہ یوت، زار چھُ تاس گِنٛدُن تہِ زار۔ یِم گیمہٕ آز گِنٛدان، اتھ منٛز پونٛسہٕ پنُن بَرُن، یہ بھی زار ہے۔ فرموو نبی علیہ الصلوۃ والسلامو، اگر یہِ زار گِنٛدن وول وۄنۍ نماز پرنہِ یِیہِ، کیازِ اگر نہٕ کِہیٖنۍ کہِ جمعہ دۄہ چھُ کانٛہہ نتہٕ کانٛہہ جمعہ دۄہ چھُ پرنَے یِم نماز۔ فرمووُکھ، اس کی مثال ایسی ہے، أمۍ بنوو زن وضو کمہِ سۭتۍ؟ پیپ اور خنزیر کے خون سے اس نے وضو بنایا۔ ییٚمہِ انسانن زار گیُنٛد، پتہٕ آو نماز پرنہٕ خٲطرٕ۔ یہِ گوٚژھ سمجھُن، یُس نماز پرنہٕ خٲطرٕ آو، نماز برونٛہہ یُس وضو بناوان اوس، اس کی مثال ایسی ہے کہ ییٚمۍ انسانن خنزیر سٕنٛدِ خوٗن سۭتۍ بیٚیہِ پیپ سۭتۍ وضو بنوو۔ زار گِنٛدُن چھُ، یہِ چھُ ہُمۍ سُنٛد مال، یُس أمۍ ہارنو، أمۍ سُنٛد مال چھُ یہِ ناجٲیز طور پر استعمال کران۔ شریعت کہِ طرفہٕ چھُ بالکل ناجٲیز۔ کیٛاہ جواب دِن پگاہ یِم رب العالمینس؟ کیٛاہ جواب دِن أمِس بانٛگ پرن وٲلِس، یُس بانٛگ آسان پران، یِم چھِ آسان گِنٛدان دُکانہٕ پٮ۪ٹھ زار؟ رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ البتہ کرن، فهل انتم منتهون، کیٛاہ تُہۍ یِیِو نا باز اَمہِ نِش کِہیٖنۍ؟ بلکہِ کرُن چھُ واطیعوا اللہ واطیعوا، تُہۍ کٔرِو اطاعت رب العالمینس۔ تُہۍ چھِوا کران شیطان سٕنٛز اطاعت؟ زار گِنٛدُن، شراب چیوٚن، یہِ گٔے شیطان سٕنٛز اطاعت کرٕنۍ۔ واطیعوا اللہ، بلکہِ تُہۍ کٔرِو، ایمان وٲلِس چھُ حُکم، ژٕ کر اطاعت رب العالمین سٕنٛز، ژٕ کر اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واحذروا، بلکہِ کھوژ پننِس پروردگارس۔ فَإِن تَوَلَّيْتُمْ، اگر ژےٚ روٗگردٲنی کٔرٕتھ، ژےٚ آوُے نہٕ سمجھی، مونتھُے نہٕ مولوی صٲبُن، دَپان ہے وَنان چھُ مولوی ؤنۍتن۔ فَإِن تَوَلَّيْتُمْ، اگر ژےٚ روٗگردٲنی کٔرٕتھ، واپس آوُکھ نہٕ کِہیٖنۍ تہِ نہٕ، فَاعْلَمُوا أَنَّمَا عَلَىٰ رَسُولِنَا الْبَلَاغُ الْمُبِينُ۔ تیٚلہِ کیٛاہ چھُ؟ سٲنِس نبیَس پٮ۪ٹھ چھُ صرف واضح طور پر واتناوُن۔ سٲنۍ نبی علیہ الصلوۃ والسلام واتنوو اَسہِ تام، مولوی صٲبن واتنوو بیٚیِس تام، باقیو واتنوو بیٚیِس تام، لیکن یِمو کوٚر پنُن حق ادا۔ وۄنۍ آسہِ مُجرم، سُہ آسہِ زار گِنٛدن وول، شراب چٮ۪ن وول۔ لہذا ابھی موقع ہے، وُنہِ چھُ موقعہٕ، أسۍ یِمو اَمہِ نِش باز۔ یہِ چھَنہٕ سٲنۍ یہِ کٲم کِہیٖنۍ۔ یہِ مِٹاونہٕ خٲطرٕ آیہِ نبی علیہ الصلوۃ والسلام۔ کیٛاہ ژٕ چھُکھا کران بیٚیہِ سُہ زِندٕ؟ ژٕ چھُکھا نبی سٕنٛدِس دعوتس اِنکار کران؟ نبی پاک آیہِ محض اَمی موٗجوٗب۔ یہِ شراب، یہِ زار، یہِ بت پرستی، یہِ فال نام، یہِ مِٹاونہٕ خٲطرٕ آیہِ محمد رسول اللہ۔ تِمو مِٹایو، صحابہٕ صٲبو چھوٚک سُہ شراب پوٗرٕ مکہ مدینس منٛز۔ دوٚپُکھ، ہمیں چاہیے، ہمیں نہیں ضرورت ہے، ہمیں اسلام میں چاہیے، ہمیں نبی کی شریعت چاہیے، نبی کا طریقہ چاہیے۔ لیکن یہِ جوان چھُ کران بیٚیہِ کران تیار۔ تِمو مِٹایو، لیکن یہِ جوان چھُ کران بیٚیہِ زِندٕ۔ کیٛاہ جواب دِیَکھ پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ جواب دِکھ پگاہ صحابہٕ صٲبن؟ کیٛاہ جواب دِکھ اولیاء کرامن؟ کیٛاہ جواب دِکھ تابعینن، خدا سٕنٛدٮ۪ن نیک بندن؟ تو ادھر ادھر کی نہ بات کر، یہ بتا کہ قافلہ کیوں لوٹا، مجھے رہزنوں سے گلہ نہیں، تیری رہبری کا سوال ہے۔ ہُمن پٮ۪ٹھ چھُنہٕ مےٚ گِلہٕ، دُشمنن، غٲر مسلمن، تِمن پٮ۪ٹھ چھُے نہٕ گِلہٕ۔ کیٛازِ چھُنہٕ گِلہٕ؟ ان کا کام یہی ہے۔ لیکن تو مسلمان ہے، تو نے کلمہ پڑھا ہے، تجھ پر گلہ ہے۔ مجھے رہزنوں سے گلہ نہیں، مجھے ان رہزنوں سے گلہ، لیکن تیری رہبری کا سوال۔ تو تو رہبر تھا، تو نبی علیہ الصلوۃ والسلام کا امتی ہے، پھر بھی زار، بیٚیہِ تہِ شراب۔ تیرے ہاتھ میں قرآن ہونا چاہیے، تیرے ہاتھ میں تسبیح ہونی چاہیے۔ کیٛاہ چٲنِس اَتھس منٛز گوٚژھ آسُن شراب؟ چٲنِس اَتھس منٛز گوٚژھ آسُن موبایل کَمہِ خٲطرٕ؟ زار گِنٛدنہٕ خٲطرٕ؟ اذا جاء اجلهم فلا يستأخرون ساعة ولا يستقدمون۔ جوانا، یہِ تھاو یاد، ژےٚ زَن آوُے أتھۍ ہاتس منٛز موت۔ کیٛازِ موتُک ٹایم ییٚلہِ واتہِ، اکھ ٹایم گژھِ نہ اکھ سیکنڈ نہ ہیوٚر نہ بۄن۔ ژےٚ زَن اوسُے أتھۍ ہاتس منٛز موت دیُتمُت پروردگار۔ اور بیٚیہِ چھُ رِوایتن اندر، یتھ حالتس منٛز انسان مرِ، یہِ گژھِ أتھۍ حالتس منٛز پگاہ زِندٕ۔ صحابہٕ صٲب وۄتھن، تِم وۄتھن قربٲنی ہٮ۪تھ، اولیاء کرام وۄتھن قربٲنی ہٮ۪تھ، لیکن یہِ بدنصیب وۄتھِ، یہِ وۄتھِ کیٛاہ؟ اتھس منٛز موبایل ہٮ۪تھ، یہِ وۄتھِ شراب بوتل ہٮ۪تھ۔ لہذا ابھی موقع ہے، موتوا قبل ان تموتوا، مرنے سے پہلے مرو، موت سے پہلے موت کی تیاری کرو۔ وُنہِ تہِ کٔرِو توبہٕ، رب العالمین چھُ لا تقنطوا من رحمة الله۔ رب العالمین سٕنٛز رحمت چھِ واریاہ وسیع، مایوس پزِ نہٕ گژھُن کینٛہہ۔ وُنِس تام یِم غلطی گٔے، رب العالمین کَرِوٕ معاف، لیکن تَمہِ خٲطرٕ چھُ لٲزم ضروٗری بالکل مکمل توبہٕ کرُن۔ پروردگار کرِ معاف۔ لیکن اگر أتھۍ حالس منٛز روٗزِو تُہۍ گِنٛدان گِنٛدان، پتہٕ کوٗتاہ کمٲیِو تُہۍ؟ کمٲیِو زن ژےٚ زن زیوٗنُتھ وۄنۍ لچھ کرور تہِ زیوٗنُتھ۔ اَمی کالہٕ زن آوُے ژےٚ موت۔ أتھۍ باغس منٛز زن موٗدُکھ، أتھۍ راتس زن موٗدُکھ۔ پتہٕ کیٛاہ جواب دیُکھ؟ سورُے پونٛسہٕ روٗد ییٚتی، لیکن ژٕ گژھکھ اتھ حالتس منٛز رب العالمین سٕنٛدِس دربارس منٛز کھڑا، ژٕ آسکھ مُجرم۔ ژٕ آسکھ شرٲبۍ، ژٕ آسکھ زٲہِد۔ ڈایریکٹ ٹھکانہ جہنم۔ ابھی موقع ہے، وُنہِ کٔرِو توبہٕ پروردگارس۔ یہِ چھُنہٕ مُسلمانن ہٕنٛز کٲم چھُ، پتہٕ چھُو کران گِلہٕ پروردگار چھُنہٕ کرنٕے کینٛہہ۔ پتہٕ چھُو دپان، رۄب، مُسلمانن پٮ۪ٹھ چھُ ظُلم، مُسلمان چھِ پریشان۔ یہِ چھِ سٲنۍ اعمال، یِم چھِ سٲنۍ اعمال، یِم چھِ مُسلمان جوان سٕنٛدۍ اعمال، یِم چھِ میٲنۍ اعمال۔ لہذا ابھی موقع ہے، موقع چھُ، پروردگار سُنٛد رحمت چھُ واریاہ وسیع۔ توبہٕ کرن مُسلمان جوان، انشاءاللہ رب العالمین کرٮ۪کھ معاف، پروردگار کرِ اَسہِ سارنٕے معاف۔ وآخر دعوانا الحمد لله۔